گراؤنڈ زیٖرو پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ جیلہِ وۄلرس مُتعلق۔ جیلہِ وۄلر چھُ ایشیاہُک ساروی کھۄتہٕ بوٚڑ بارٕ جیل، تہٕ ایڈمنسٹریشن چھِ کوٗشِش کران زِ ٹوٗرِسٹ گٔژھۍ اور وۄلرس منٛز یِنۍ، یُتھ اتہِ یِم أنٛدۍ پٔکۍ لُکھ چھِ بسان، یِمن واتہِ ہے فٲیدٕ۔ تہٕ اتہِ کیٛاہ کیٛاہ کٲم چھِ وٕنکیٚنس چلان، خاص کر یُس واک وے چھِ یِوان بناونہٕ یا زوٗرِ منٛز یُس کٲم آیہِ کرنہٕ، اسہِ دِن زان جوائنٹ ڈائریکٹر پلاننگ امتیاز صٲب، یِمے ونن اسہِ زِ وۄلرس أنٛدۍ أنٛدۍ کیٛاہ کیٛاہ کٲم چھِ چلان، یُتھ ٹوٗرِزم سیکٹر چھُ، یہِ گژھِ بوٗسٹ اتہِ تھوڑا، اتہِ ایکٹیویٹیز بڑن یِم ٹوٗرِزم رِلیٹڈ۔ تہٕ ؤلِو وٕچھو امتیاز صٲب کیٛاہ چھِ جیٖلہِ وۄلرس مُتعلق اسہِ ونان۔ امتیاز صٲب، اسہِ ؤنِو وۄلرس أنٛدۍ أنٛدۍ کم کم کامہِ چھِ وٕنکیٚنس چلان، کیٛازِ وۄنۍ چھِ یِوان وۄلر ایز ٹوٗرِسٹ ڈیسٹِنیشن تہِ بناونہٕ، کیٛاہ چھِ ایڈمنسٹریشن امہِ خٲطرٕ کران حظ؟ بِلکُل، وُلر جھیٖل یُس چھُ، یہِ چھُ ایشیاہٕچ اکھ بٔڑ جھیٖل، فرٛیش واٹر لیک۔ اَتھ منٛز تۄہہِ وٕچھِو ساینٹِفِک ڈیٖسِلٹِنٛگ سۭتۍ یِم 4 سکویر کِلوٗمیٖٹر ایریا، تِم تہِ آیہِ صاف کرنہٕ۔ نہ صرف یہِ، بلکہِ وۄنۍ چھُ ٹوٗرِزم بڑاونہٕ خٲطرٕ لوٗکن ہُنٛد یُس مُطالبہٕ اوس کہِ اَتھ اٮ۪راوُنٛڈ، یِتھ پٲٹھۍ ڈلس أنٛدۍ أنٛدۍ چھُ بُلواڈ یا واک وے چھُ، تَتھ خٲطرٕ اوس ایڈمنسٹریشن اکھ DPR کوٚرمُت 3 کِلوٗمیٖٹرن ہُنٛد، 21 کرورن ہُنٛد۔ UT گورنمنٹن کوٚر سُہ DPR approve. 3 kilometre length یُس چھُ، تَتھ پٮ۪ٹھ چھُ وٕنکیٚنَس کٲم چلان۔ اَتھ منٛز آیہِ یُس اٮ۪نکروچمنٹ کُلۍ وغیرہ ٲسۍ، سُہ تہِ آو ہٹاونہٕ۔ یہِ بَنہِ بَڑٕ بہتریٖن اکھ واک وے اَسہِ فرام بنیاری ٹُو ناز نالا۔ تَمہِ مٔزیٖد تہِ چھُ پَتہٕ اَتھ وُکما یُس مٔزیٖد ڈِسِلٹِنٛگ کٲم چھِ وٕنکیٚنَس چلان، سُہ چھُ یِوان اَتھ سایڈَن جمع کرنہٕ تہٕ اکھ روڈٕچ صوٗرت چھِ اَتھ اختیار ہٮ۪کان کٔرِتھ اَمہِ سۭتۍ۔ تَتھ منٛز گژھِ یہِ پگاہ ہٮ۪کَن بیٚیہِ اَتھ منٛز پروجیکٹ دِتھ، کیٛازِ یہِ چھُ واریاہ زیادٕ مُربع، 133 سکویر کِلوٗمیٖٹر چھُ ایریا اَتھ منٛز کَوَر کَرُن۔ تہٕ بٹ شروٗعات گٔے، اِنشاء اللہ یہِ گژھِ بٕتھِ تہِ یی اَتھ اٮ۪راوُنٛڈ وُلر یی پوٗرٕ روڈ بَناونہٕ، واک وے تہِ یی بَناونہٕ، تَمہِ سۭتۍ گژھِ ٹوٗرِزمَس تہِ فروغ۔ زُرِ منٛز کَرِ کینٛہہ ایکٹیویٹی، کینٛہہ چیٖز آے تَتہِ تہِ بَناونہٕ، تَمِچ ڈِٹیل کیٛاہ چھِ؟ بِلکُل، زُرِ منٛز اوس اکھ، یُس یہِ سپاٹ اوس، یہِ اوس یِم تہِ ٹوٗرِسٹ اور ٲسۍ گژھان، یہِ اوس یِمن اٹریکٹ کران، یہِ بڑٕ خوٗبصوٗرت جاے۔ تہٕ اَتھ منٛز دیُت وُکمان تہِ تہٕ ڈسٹرکٹ ایڈمنسٹریشن تہِ دیُت اَتھ منٛز اچھا خاصا دھیان۔ تَتھ منٛز آو اکھ براڈ واک وے بناونہٕ۔ زُرِ منٛز کینٛہہ ایکٹیویٹی آیہِ تَتہِ تہِ آو کینٛہہ تھوڑا انفراسٹرکچر بناونہٕ، تَمِچ ڈِٹیل کیٛاہ؟ زُرِ منٛز یُس، بِلکُل کم ٲس یہِ مقبوٗل یہِ جاے، مگر وٕنکیٚنَس چھُ اَتھ أسۍ وَنان، یہِ ہسا چھُ ٹوٗرِزم ہاٹ سپاٹ بنیومُت۔ وٕنکیٚنَس چھُ دوٗر دراز علاقو پٮ۪ٹھ اَتٮ۪ن لُکھ واتان۔ یہِ چھُ خاص اکھ لُک دِوان، زَن چھُ اِنسان کنیا کُماری نِش آسان۔ اَتھ منٛز ہیٚکِو تُہۍ بَڑٕ بہتریٖن سَن سیٚٹُک نظارٕ تہِ تُلِتھ وُلرٕ کِس صاف شفاف آبَس منٛز۔ اَتٮ۪ن چھُ وُکمان اَسہِ سُہ واک اکھ، پاتھ اکھ بنوومُت آیرن سٹینڈُک۔ بیٚیہِ چھُ اَتھ منٛز وٕنکیٚنَس فِلِنٛگ تہِ گژھان، پارک اکھ تہِ بَنہِ اَتہِ۔ تہٕ روڈ یُس اَمیُک چھُ، سُہ تہِ یی بَناونہٕ۔ زُرِ منٛز چھُ وٕنکیٚنَس بَڑٕ بہتریٖن پٲٹھۍ ڈیولپ گژھان۔ فیوٗچر پلانِنٛگ کیٛاہ چھِ وۄلرَس مُتعلِق؟ بیٚیہِ کیٛاہ چھُ یَتھ ٹارگیٹ ایڈمنسٹریشن تھوٚومُت کہِ نہ، أسۍ بَناوو یِم چیٖز تہِ اَتہِ؟ آ، بِلکُل۔ وٕنکیٚنَس چھُ وُکما کہِ ذٔریعہٕ بیٚیہِ ایڈمنسٹریشن تہِ چھُ گورمٮ۪نٛٹَس سۭتۍ ٹیک اپ کٔرِتھ کہِ وُلرَس منٛز چھُ واریاہ سیاحتی پوٹینشل۔ اَتھ منٛز ہٮ۪کَن بوٹِنٛگ تہِ گٔژھِتھ، اَتھ منٛز ہیٚکہِ پیراگلایڈِنٛگ وغیرہ تِم چیٖز تہِ گٔژھِتھ، کیبل کار پروجیکٹس تہِ ہٮ۪کَن اَتھ منٛز لٔگِتھ، فلوٹنگ ریسٹورنٹس تہِ ہٮ۪کَن لٔگِتھ، اَتھ منٛز ہٮ۪کَن جیٹیٖز تہِ یِتھ۔ یِم چیٖز چھُ آلریڈی گورمٮ۪نٛٹَس مدِ نظر تہٕ وارٕ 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 چھِ یِم فیسلٹیٖز چاہے SK pine تہٕ زُرِ منٛز دۄنوٕنی جایَن نِش یِوان ڈیولپ کرنہٕ۔ کینٛہہ ٹایم برونٛٹھ آیہِ وننہٕ زِ واٹر سپورٹس تہِ ہیٚکہِ اَتہِ شروٗع گٔژھِتھ، تَتھ چھا کینٛہہ چلان؟ بِلکُل، بِلکُل۔ واٹر سپورٹ چھُ انڈر ایکٹِو کنسِڈریشن وٕنکیٚنَس گورمٮ۪نٛٹَس نِش تہٕ اِنشاء اللہ جلدی وٕچھو تَمیُک تہِ بہار۔ تہٕ وۄلُر چھُ اوسمُت برونٛٹھ ایز واٹر ٹرانسپورٹ چھُ اوسمُت اَپٲرۍ چلان، کینٛہہ علاقہٕ چھِ کنیکٹ گژھان۔ بِلکُل، بِلکُل۔ تہٕ سُہ چھُ اکھ اہم پہلو اکھ۔ تۄہہِ ما باسان تَتھ کُن تہِ چھِ توجہ دِنٕچ ضوٚرَتھ؟ بِلکُل، بِلکُل، تَتھ کُن چھِ توجہ دِنٕچ ضوٚرَتھ۔ ایڈمنسٹریشن چھِ اَتھ پٮ۪ٹھ وٕنکیٚنَس کٲم کران۔ یُتھُے کانٛہہ اَسہِ یہِ مُکمل اَمیُک DPR بَنہِ، تہٕ سُہ یی تۄہہِ سۭتۍ شیئر کرنہٕ۔ کینٛہہ چیٖز آیہِ یہِ تہِ وٕچھنہٕ کہِ یُس وۄلرَس أنٛدۍ أنٛدۍ یِم گام بَسان چھِ، تہٕ تِمَن ہُنٛد رول تہِ چھُ اَکھ اَہَم رول وۄلُر صاف تھاونَس منٛز۔ مگر تۄہہِ آسِوٕ پانہٕ تہِ بوٗزمُت کہِ پولیوٗشن چھُ واریاہ بوٚڑ، خاص کر سُہ گُہہ یا بدل کانٛہہ چیٖز تھاونہٕ، تَتھ پٮ۪ٹھ چھا ایڈمنسٹریشن کانٛہہ کٲم کران؟ بِلکُل، اَتھ ایڈمنسٹریشن اوس وٕنکیٚنَس یِم تہِ وۄلرَس اٮ۪پروچ روڈس ٲسۍ، اَتھ نزدیٖک یُس تہِ کاو ڈنٛگ اوس، تَتھ خٲطرٕ آیہِ اَکھ سپیشل ڈرایو چلان۔ تہٕ اَمہِ سۭتۍ گٔے لُکھ تہِ گٔے سینزِٹایز کہِ اَسہِ پَزِ نہٕ یہِ گنٛد گلیٖز اَتٮ۪ن یہِ گُہہ وغیرہ تھاوُن، سُہ گوٚو رِموٗو۔ سۭتی سۭتی یُس تہِ وۄلرَس منٛز باقی یِم چیٖز کرنٕچ ضوٚرَتھ چھِ، تِم ہٮ۪کو کٔرِتھ۔ تہٕ وۄلرَس منٛز چھُ اَکھ اَہَم چیٖز زان لانٛک یُس اَتہِ چھُ آیلینڈ منٛز باقٕے، تَتھ بارَس منٛز چھا کانٛہہ سُہ کُس پراپرلی ہاے لایٹ گژھٕنۍ؟ بِلکُل، زانہِ لنٛک چھُ اَکھ ہِسٹارِکَل آیلینڈ وۄلرَس اَندَر۔ واریاہ کَم لُکَن چھُ پَتہ کہِ یہِ آیلینڈ چھُ اَتٮ۪ن۔ اَتھ منٛز چھُ لۄکٕٹ اَکھ مسجد تہِ بٔنِتھ۔ R&B بانڈی پوٗرَس آو لیکھنہٕ کہِ ایڈمنسٹریشن طرفہٕ کہِ اَمیُک رِوایوَل، اَمیُک پوٗرٕ پٲٹھۍ رِوایوَل خٲطرٕ تِمَن چھُ وٕنکیٚنَس اَتھ پروجیکٹ رِپورٹَس منٛز۔ یَنہٕ پٮ۪ٹھ وُکما بَنے، تۄہہِ چھُوا باسان لوکَل کاپریشن چھِ میلان وٕنکیٚنَس ایڈمنسٹریشنَس یا وُکماہَس؟ وۄلُر ٹھیٖک کرنَس منٛز؟ بِلکُل، بِلکُل۔ حُکما چھُ نہ صرف اکھ اِنڈِپٮ۪نڈنٹ آرگنایزیشن، بٹ أمۍ کوٚر اکھ کٔدلٕچ حیثیت تھٲو أمۍ لُکن تہٕ ایڈمنسٹریشن درمیان تہِ۔ لُکھ تہِ چھِ یِمن بڑٕ کوآپریٹ کران، بیٚیہِ یُس یِتھ پٲٹھۍ ساینسی طریٖقس منٛز یِمو ڈِسِلٹِنٛگ کٔر، اَمہِ سۭتۍ چھُ لُکن ہُنٛد اکھ اعتماد بڑیومُت کہِ نہ سا یہِ ایجنسی ہیٚکہِ بیٚیہِ تہِ کینٛہہ واریاہ کٲم کٔرِتھ وُلرس خٲطرٕ۔ تہٕ تۄہہِ چھُوا باسان کہِ وۄلُر ہیٚکہِ ایز ٹوٗرِسٹ ڈیسٹِنیشن بٔنِتھ بنڈپورِ خٲطرٕ؟ بِلکُل، بِلکُل۔ مےٚ چھُ باسان وۄلُر یُس چھُ، اَتھ چھِ أسۍ وَنٲنی، اَمہِ سۭتۍ گژھِ فروغِ سیاحت، فروغِ معیشت، اَمہِ سۭتۍ ہیٚکہِ بانڈی پورٕچ اِکنامی واریاہ تھوٚد ؤتھِتھ۔ یِمے جوائنٹ ڈائریکٹر پُلانی امتیاز صٲب، یِہُنٛد وَنُن اوس زِ اکھ چھِ واک وے یِوان بناونہٕ تہٕ بیٚیہِ چھِ زُرِ منٛز تہِ کینٛہہ چیٖز آمٕتۍ بناونہٕ۔ یِمو ووٚن زِ یِم أنٛدۍ أنٛدۍ اَتھ لُکھ چھِ، یِم چھِ آمٕتۍ اِنوالو کرنہٕ، اکھ یُس وۄلُر صاف روزِ تہٕ بیٚیہِ گٔژھۍ اور ٹوٗرِسٹ یِنۍ، کیازِ اَمیُک بوٚڑ بارٕ فٲیدٕ واتہِ تِمنٕے لُکن یِم اَتھ وۄلرَس أنٛدۍ أنٛدۍ وٕنکیٚنَس آباد چھِ۔ أسۍ تھاوو اُمید زِ انتظامیہ تھایہِ یِم کوٗشِش جٲری یُتھ وۄلُر اکھ نوٚو ٹوٗرِسٹ ڈیسٹِنیشن بنہِ۔ نیوز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔ ناظرین آداب، نیوز 18 کشمیرس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس رئیس ماگرے۔ آز مِلاوو أسۍ تۄہہِ أکِس 11 ؤرِش بٔچی سۭتۍ، ییٚمِس زَن ناو چھُ جنت، تہٕ پٔتمہِ کینٛژھو ؤرِیو پٮ۪ٹھ چھِ یہِ لگاتار ڈلٕچ صفٲیی کران، تہٕ أمۍ سُنٛد مانُن چھُ یہِ کہِ اگر یہِ ڈل صاف روزِ تہٕ تیٚلہِ یِن یور ٹوٗرِسٹ تہٕ یِم یَتھ منٛز زُو زٲژ چھِ، تیٚلہِ ہٮ۪کو تِم أسۍ بچٲوِتھ۔ زاننٕچ کوٗشِش کرو یِمنٕے نِش کہِ کر پٮ۪ٹھ ووت یِمن اَمہِ ڈلٕچ صفٲیی کران۔ جنت، بہٕ چھَس پوٗنٛژمہِ جماعتہِ پران۔ مےٚ ووت 7 ؤری یَتھ ڈلس صفٲیی کران۔ کتہِ پٮ۪ٹھ ہیٚچھِو تۄہہِ یہِ ڈلٕچ صفٲیی؟ مےٚ ہیوٚچھ پننہِ بابس نِش یَتھ ڈلس صفٲیی کرٕنۍ۔ گۄڈٕ اوس میون مول ییٚتٮ۪ن صفٲیی کران۔ مےٚ دوٚپ تٔمِس، "ژٕ کیٛازِ کران یہِ صفٲیی؟" تٔمۍ دوٚپ، بہٕ گوس اکھ ٹوٗرِسٹ سۭتۍ، سُہ اوس یہِ سموکِنٛگ کران۔ تٔمۍ کوٚر سُہ سِگریٹ آبہٕ سۭتۍ ہٮ۪تھ تہٕ ترٛووُن پننِس چَندَس منٛز۔ میون مول دوٚپ تٔمِس، "ژٕ کیٛازِ کوٚرُتھ یہِ؟ باقی ٹوٗرِسٹ چھِ چھَکان یِتھَے کٔنۍ۔" تٔمۍ دوٚپ، اگر بہٕ یہِ ترٛاو یہِ سِگریٹ آبَس منٛز، 100 مِلی لیٖٹر آب گژھِ موٚکُر۔ مےٚ چھِ واریاہ خوشی گژھان ییٚلہِ بہٕ چھَس صفٲیی کران۔ گۄڈٕ ٲس صرف میون مول تہٕ بہٕ، وۄنۍ چھِ أسۍ سٲری، سکوٗلٕکۍ بَچہِ، واریاہ ٹیٖم ویٖم چھِ آسان اَسہِ سۭتۍ۔ فرٛایڈے چھِ أسۍ گژھان حضرت بل، سَنڈے چھِ أسۍ بِلواٹھ کران تہٕ مےٚ چھِ واریاہ خوشی گژھان۔ جنت ٲس ییٚمہِ ساتہٕ 3 ؤرِش ٲس، تٔمۍ وُچھنَس بہٕ بابہٕ چھِ کران یَتھ منٛز صفٲیی کران چھِ، تٔمۍ تہِ لٲج صفٲیی کَرٕنۍ تہٕ پَتہٕ اوس پرٛایم منسٹر آف اِنڈیا، تٔمۍ تہِ کٔر أمِس، یہِ حظ یہِ ٹویٖٹ کوٚرنَس تہٕ بیٚیہِ اوس أمۍ سُنٛد ناو گوٚو بیٚیہِ واریاہ وایرل۔ تَتھ منٛز آے اَکھ سٹوری اَکھ بَناونہٕ جنتٕنۍ، یۄس أکِس سکوٗلَس منٛز بَچہِ چھِ أمۍ سٕنٛز سٹوری پَران، DPSٕکۍ بَچہِ چھِ پَران، حیدرآبادَس منٛز چھِ پَران، جنت کی جنت۔ سۄ چھِ تٔمۍ سٕنٛز سٹوری، تِم چھِ بَچہِ پَران۔ أکِس مٲلِس ماجہِ چھُ آسان یِہوٚے تَمنا کہِ میون بَچہِ گوٚژھ کینٛہہ کَرُن۔ بہٕ چھُس سارنٕے بایَن وَنان، اپیٖل کَران کہِ یِم تہِ کھٮ۪وان چٮ۪وان چھِ کینٛہہ تہِ، تِم کٔرِن ڈسٹبِن استعمال۔ یِتھ پٲٹھۍ جنت چھِ یِوان سکوٗل پٮ۪ٹھٕ، أمِس آسان چَندَس منٛز، یہِ چھِ کھٮ۪وان چٮ۪وان، یہِ تہِ یہِ کھیٚیہِ، چاکلیٹُک آسہِ، ویسٹ آسہِ، کانٛہہ چیٖز آسہِ، سُہ چھُ یِوان گَرٕ شامَس تہٕ ترٛاوان چھِ پَتہٕ ڈسٹبِنَس منٛز۔ مگر أسۍ چھِ وَنان یِتھَے پٲٹھۍ گژھِ سٲری بَچہِ کَرٕنۍ، یا مٲلۍ مٲجۍ گژھِ بَچَن آسٕنۍ، یا سکوٗلَس منٛز تہِ گوٚژھ آسُن بَچَن اَکھ پیٖریڈ اَکھ یِہوٚے کہِ تِمَن ہاوُن کہِ ڈسٹبِنُک استعمال کِتھ پٲٹھۍ گوٚژھ گژھُن۔ تُہۍ وٕچھِو بِلواڑَس پٮ۪ٹھ کۭتیٛاہ یہِ حظ یہِ، یِم چھِ ڈسٹبِن۔ لُکھ چھِ کھٮ۪وان چٮ۪وان، ترٛاوان چھِ پَتھر۔ یہِ چھُ ڈسٹبِن چھُ آسان برونٛٹھ کَنہِ، ڈسٹبِنَس منٛز چھُنہٕ ترٛاوٲنی۔ یہِ چھُ اَسہِ عادت گوٚمُت، یہِ چھُ اَسہِ چینج کَرُن۔ یا شِکارِ منٛز چھِ پَکان، أسۍ چھِ چھَکان آبَس، ہر کانٛہہ، بہٕ وَنہٕ نہٕ خٲلی ہاوُس بوٹ کٔمنِٹی یا کانٛہہ، ہر کانٛہہ چھُ کَران یہِ پوٚلیوٗٹ، تِکیٛازِ یہِ چھُ عادت اَسہِ گوٚمُت۔ وۄنۍ یہِ عادت چھِ اَسہِ چینج کَرُن، یہِ چھُ اَسہِ بَچَن دیُن اَسہِ اَکھ نہ اَکھ سبق اَکھ کہِ نہ سا، ژےٚ کھیوٚوُتھ کینٛہہ، یہِ چھُ ڈسٹبِنُک استعمال کَرُن۔ یہِ کورِ بَچہِ چھِ جنت، تہٕ یہِ چھُ بَڑٕ اَصٕل، مطلب، ییٚمہِ حساب یہِ کٲم کَران چھِ ڈَلَس منٛز، اِنوارَنمٮ۪نٛٹ حساب، کہِ یہِ چھُ اَسہِ ہیٚچھُن، اَسہِ بَڑٮ۪ن، بَڑٕ سارنٕے، کہِ یہِ اَکھ بٔچی چھِ اَسہِ ہاوان کہِ یہِ ڈَل ہا چھُ صاف تھاوُن، ڈَلَس منٛز وٕچھِو کۭژاہ گنٛدگی چھےٚ۔ أسۍ یَپٲرۍ تہِ گژھان چھِ، یا دُکاندار چھِ یَپٲرۍ یا روزنہٕ وٲلۍ چھِ، تِم چھِنہٕ احساس کران، تِمن چھُنہٕ احساس کہِ أسۍ کرو یہِ صاف، أسۍ تُلو یہِ پلاسٹک تھوٚد، أسۍ تھاوو، روزن یِم صاف۔ یَتھ منٛز أسۍ چھِ آبَس تَل تہِ روزان، یِم گاڈٕ، یِمن کیٛاہ بَنہِ، اِنسانَن کیٛاہ بَنہِ؟ یِمے ٹوٗرِسٹ یور یِوان چھِ، کَتہِ پٮ۪ٹھ یِوان چھِ یور؟ تِم کیٛاہ وٕچھان ییٚتہِ؟ تِم کیٛاہ ؤنِتھ گژھن؟ تِم وَنان کشمیٖر ہا چھِ واریاہ خوٗبصوٗرت، مگر تَتہِ ہا چھِ ڈَل ووٚتھمُت کینٛہہ، ڈَل ہا چھِ ختم گوٚمُت۔ تو بہٕ چھُس یَژھان کہِ سارنٕے اپیٖل کَران، یِتھ پٲٹھۍ یہِ جنت اَکھ بٔچی اَسہِ کٲم کَران چھِ، یِتھ پٲٹھۍ یہِ أمِس دٮ۪ماغَس منٛز چھِ اٮ۪نوارمٮ۪نٛٹ، تِتھ پٲٹھۍ روٗزِن ہر کٲنٛسہِ کٲشرِس، یُس یَپٲرۍ ڈَلَس منٛز روزان چھُ، بِزنِس کَران چھُ، تِمَن گٔژھ یہِ ذِمہٕ وٲری، یا شِکارِ وٲلۍ چھِ، یا یِمَن ٹوٗرِسٹَن تہِ وَنُن، بھائی، یہِ مہ ترٛٲیِو اَتھ منٛز، مہ ترٛٲیِو آبَس منٛز کانٛہہ چیٖز۔ جنت چھِ، یہِ چھِ لۄکٕٹ بٔچی اَکھ، أمۍ کٔر واریاہ صفٲیی اَتھ ڈَلَس منٛز، کیٛازِ لۄکٹہِ پَنہٕ پٮ۪ٹھَے، بَچپَن پٮ۪ٹھَے چھُ أمِس یہِ شوق ڈَل صاف تھاونُک۔ یہِ تہِ چھُ یَژھان، مطلب، یہِ ڈل لیک یہِ بَناوُن جنت۔ مگر اگر أمِسٕے یہِ تمام بَچہِ آسان یِم یا بٔڑۍ چھِ، لۄکٕٹۍ چھِ، شِکارِ وٲلۍ چھِ، تِم تہِ بَناوان یِتھَے کٔنۍ، مان ژٕ، کَران صفٲیی، ژھۄٹھ ترٛاوان نہٕ یَتھ آبَس منٛز کِہیٖنۍ، تہٕ یہِ ڈل روزِ ہے اَسہِ واریاہ صاف۔ یِتھ کٔنۍ تۄہہِ زَن وُچھ کہِ جنتُن مانُن تہِ چھُ یی کہِ اگر سٲلِم لُکھ یَتھ منٛز کوآپریٹ کَرن، یَتھ ڈَلَس صاف تھاوَن، تہٕ تیٚلہِ یِن یور زیادٕ پَہَم ٹوٗرِسٹ۔ تہٕ سۭتی سۭتۍ یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ لگاتار چھُ یِوان وٕچھنہٕ کہِ یَتھ ڈَلَس منٛز چھِ یِوان کوٗڑٕ کرکٹ ترٛاونہٕ، سِویج یِوان ترٛاونہٕ، ییٚمہِ سۭتۍ یہِ ڈَل چھُ پولیوٗٹ گژھان۔ تہٕ یہِ تہِ چھِ لُکَن وۄنۍ رِکویسٹ کَران کہِ تِم تھٲیِن اَمِچ صفٲیی ہُنٛد خیال، تہٕ سۭتی سۭتۍ گورمٮ۪نٛٹَس تہِ رِکویسٹ کَران کہِ تِم تھاوِن ییٚمہِ ڈَلٕچ کہِ صفٲیی ہُنٛد خیال، تاکہِ ییٚمِچ اَسہِ یہِ خوٗبصوٗرتی چھِ، سۄ روزِ برقرار تہٕ زیادٕ سے زیادٕ یِم لُکھ چھِ، تِم یِن یور تہٕ تُلن ییٚمہِ ڈَلُک لُطُف۔ شعیب شمیٖمَس سۭتۍ چھُس بہٕ رئیٖس ماگرے، نیٹ ورک 18 خٲطرٕ سرینگرٕ پٮ۪ٹھ۔ 26 states. ये वर्कशॉप कम ट्रेनिंग प्रोग्राम का उद्घाटन किया। इसका आयोजन नेशनल इंस्टीट्यूट ऑफ सोवा रिगपा, आयुष मंत्रालय द्वारा किया गया था। इस मौके पर एलजी लद्दाख ने कहा कि पीएम मोदी के तहत आयुष प्रणाली को बढ़ावा मिला है। लद्दाख से बीजेपी सांसद जामयांग सेरिंग नामग्याल ने भी सभा को संबोधित किया। सांबा के रामगढ़ सेक्टर में करगिल युद्ध के दौरान सिख रेजिमेंट के शहीद गुरदीप सिंह सोनी का 24वां शहीदी दिवस मनाया गया। शहीद जवान की आत्मा की शांति के लिए अखंड पाठ का आयोजन भी किया गया। शहीद गुरदीप सिंह सोनी के पिता मोहन सिंह और मां मंजीत कौर ने कहा कि हमें अपने बेटे की शहादत पर गर्व है। शहीद गुरदीप सिंह के पिता ने बताया कि उनके बेटे ने 6 जुलाई 1999 में करगिल युद्ध में दुश्मनों को मुंहतोड़ जवाब देते हुए शहादत को गले लगाया था। मेंढर के हनुमान मंदिर में स्थापना दिवस मनाया गया। इस मौके पर भोलेनाथ के मंदिर की स्थापना की गई। نیوز 18 کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بلال خان۔ ناظریٖن، آز کرو أسۍ کتھ کھیل کوٗدٕچ ییٚتٮ۪ن۔ أسۍ چھِ آمٕتۍ پُلوامہِ کِس یُس زن سپورٹس سٹیڈیم چھُ، أسۍ چھِ آمٕتۍ یور اور ییٚتہِ وٕچھو أسۍ، کرو أسۍ نوجوانن سۭتۍ کتھ، یِہُنٛد وٕچھو أسۍ یُس زن کھیل کوٗد چھُ، یہِ کوتاہ چھُ أکِس نوجوان سٕنٛدِ خٲطرٕ ضروٗری، مُختٔلِف سمٲجی بُرایَن نِش دوٗر تھاونہٕ خٲطرٕ اور مُختٔلِف صلٲحیت نوجوانن ہٕنٛز اُبارنہٕ خٲطرٕ کوتاہ چھُ کھیل کوٗد ضروٗری۔ ییٚتٮ۪ن کرو أسۍ کینٛہہ نوجوانن سۭتۍ کتھ، یِمن پرٛژھو أسۍ یُس زن وٕنکیٚس بیسک انفراسٹرکچر چھُ کھیل کوٗدس حوالہٕ پُلوٲمِس منٛز کوتاہ چھُ تہٕ مزیٖد کیٛاہ چھُ درکار، اتھ حوالہٕ کرو أسۍ کینٛژن نوجوانن سۭتۍ ییٚتٮ۪ن کتھ۔ مےٚ چھُ باسان کھیل کوٗد چھُ واریاہ ضروٗری۔ بیسِکلی آز چھُ لٔڑکہٕ سٲنۍ ڈرٛگن کُن گژھان یا باقٕے چیٖزن کُن، یا اَن ایٚمپلایمٮ۪نٛٹ چھِ زیادٕ، کم سے کم یہِ چھُ تھاوان تِمن آوُر تہٕ تِم چھِنہٕ یِمن بُرٕ کامٮ۪ن کُن لگان کینٛہہ۔ اینڈ اوبویسلی پنٕنہِ ہیٚلتھ تہِ چھِ واریاہ اِمپاٹنٛٹ أکِس زمانس منٛز، بیٚیہِ اکھ ایتھلیٖٹ بنُن چھُ واریاہ اِمپاٹنٛٹ، کیونکہِ اتھ منٛز چھُ انسان سُنٛد صحت تہِ ٹھیٖک روزان، بیٚیہِ چھُ یہِ پرٛاسپر تہِ کران باقین ڈومینن منٛز تہِ۔ وٕنکیٚس کیٛاہ چھُو تۄہہِ باسان، سہوٗلیات چھا تِژھ کہِ سہوٗلیاتن حوالہٕ مزیٖد گژھِ نہٕ آسنہِ کینٛہہ؟ I think سہوٗلیات چھِ وٕنکیٚس بڑان دۄہ کھۄتہٕ دۄہ۔ یِم آز برونٛہہ 5 ؤری سہوٗلیات ٲسۍ، تِم کھۄتہٕ چھِ زیادَے وٕنکیٚس اِمپروٗمٮ۪نٛٹ چھِ گژھان۔ تہٕ مےٚ چھِ وۄمید یہِ کہِ برونٛہہ کُن تہِ گژھِ سہوٗلیات کِس معاملَس منٛز گژھِ برونٛہہ کُن تہِ واریاہ زیادٕ پرٛاگرٮ۪س سٲنِس ایریاہَس منٛز تہٕ اوٚوَرآل سٲنِس سٹیٹَس منٛز تہِ۔ حظ، أزکِس زمانَس منٛز چھِ أسۍ وٕچھان یِمَن چیٖزَن پٮ۪ٹھ کوٗتاہ چھُ گژھان حظ، گورمٮ۪نٛٹ کِتنا سیٖریَس چھُ یِمَن چیٖزَن خٲطرٕ، مگر یہِ چھُ سانہِ خٲطرٕ تہِ واریاہ ضروٗری یوٗتھ لیولہِ پٮ۪ٹھ کہِ اَسہِ پَزِ پارٹِسِپیشَن یِمَن اِوٮ۪نٛٹَن منٛز کَرٕنۍ، کھیل کوٗد کٮ۪ن اِوٮ۪نٛٹَن منٛز، کیونکہِ أزِچ لایف چھِو تُہۍ وٕچھان کۭژاہ سٹرٛٮ۪سفُل لایف چھِ۔ موبایلو کوٗتاہ شرٛنٛک کوٚر ؤرلڈ أکِس گلوبل وِلیجَس منٛز۔ أکِس لٔڑکَس چھَنہٕ آسان پَیی پَنُن آوُٹَر۔ برونٛٹھ اوس آسان، مطلب، مول موج اوس ژھانٛڈان لٔڑکَس کہِ ہے، یہِ آوا گِنٛدنہٕ پٮ۪ٹھ، صُبحن چھُ درٛامُت، وٕنکیٚس چھُ تام چھُنہٕ نوٚنُے کُنہِ۔ وٕنکیٚس چھِ گَرِکۍ دَپان أمِس بَچَس، ہے، یہِ گوٚژھ کُنہِ پٲٹھۍ نٮ۪بَر نیرُن حظ، یہِ گوٚژھ کَمرٕ منٛز نٮ۪بَر نیرُن، یہِ گِنٛدِ ہے نیٚبرٕ کَنۍ، یہِ کوٗدِ ہے نیٚبرٕ کَنۍ یِمَن بَچَن سۭتۍ۔ أمۍ موبایلَن کٔر أسۍ، اللہ تعالیٰ کٔرِنۍ رحم حظ، توٚتَن واتنوو أمۍ اَکھ سوسایٹی، ڈِپرٛٮ۪شَن چھُ، باقٕے چیٖز، سوسایٹل ٹٮ۪نڈٮ۪نسی چھِ آز بَچَن منٛز یِوان، ڈرٛگ ابیوٗز چھُ زیادٕ گژھان۔ وۄنۍ اَمہِ خٲطرٕ یُس یہِ کھیل کوٗد چھُ، اَمِچ کۭژاہ اِمپاٹَنس چھِ، أسۍ ہٮ۪کو لفظن منٛز ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ کینٛہہ، مگر وۄنۍ یِم یِتھۍ اِوٮ۪نٛٹ چھِ أسۍ گژھان جناب، یِمن منٛز پارٹِسِپیشن چھِ یوٗتھن ہٕنٛز، یہِ چھُ بڑٕ قٲبلِ تعریٖف حظ۔ بیٚیہِ تُہُنٛد اَتھ منٛز خاص میٖڈیاہُک یُس یہِ رول چھُ اَتھ منٛز، یہِ چھُ بیانٛڈ ایپرِسیشن۔ مطلب، أسۍ ہٮ۪کو نہٕ ؤنِتھٕے کہِ کیٛازِ یُس زَن یہِ، مطلب، لُکن تام، یہِ لۄکٹٮ۪ن بَچَن تام، فار فلنٛگ ایریاہَن تام یہِ نِوٕز چھِ واتان کہِ باقٕے لٔڑکہٕ چھِ اَتھ منٛز پارٹِسِپیٹ کران۔ It is all because of the media، یِم زَن میٖڈیا وٕنکیٚس فرٛنٛٹ لاینہِ پٮ۪ٹھ چھِ کٲم کران یِمن چیٖزن منٛز۔ تہٕ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ کران پننہِ طور پٮ۪ٹھ اپیٖل کہِ کھیل کوٗد کٮ۪ن یِمن جناب، یِمن کامٮ۪ن منٛز نِیِن حصہٕ، بڑھ چڑھ کر نِیِن حصہٕ، چاہے کُنہِ تہِ لیولہِ پٮ۪ٹھ، لۄکچہِ لیولہِ پٮ۪ٹھ، بڑِ لیولہِ پٮ۪ٹھ، یِمن چیٖزن منٛز کٔرِو۔ یہی رہے گا کہ یوتھ کو جو ہے گیمز اور باقی ایکٹیویٹیز میں زیادہ سے زیادہ انگیج کرانا، اور اس کا تھیم جو ہے وہ ہے جو ہمارا نشہ مکت کیمپین چل رہا ہے، نشے کے خلاف جو کیمپین ہے، وہی تھیم ہے اس کا۔ ناظریٖن، تۄہہِ وٕچھوٕ وٕنکیٚس نِس یَتھ دورَس منٛز، ترقی یافتہ دورَس منٛز چھُ کھیل کوٗد کوٗتاہ ضروٗری چھُ۔ ییٚلہِ کہِ زَن وٕنکیٚس وٕچھان چھِ، موبایلُک، ٹیکنالوجی ہُنٛد دور چھُ واریاہ بڑیومُت، مگر کھیل کوٗدَس حوالہٕ اگر وٕچھو أسۍ، نوجوان چھِ کم دِوان دلچسپی اُکُن۔ ییٚلہِ کہِ زَن پٔتمیو کینٛژھو ایامو پٮ۪ٹھ أسۍ وٕچھان چھِ، یُس زَن بیسِک انفراسٹرکچر چھُ کھیل کوٗدَس حوالہٕ، سُہ تہِ بڑیو واریاہ کینٛژن ؤرین پٮ۪ٹھ، مگر نوجوان چھِ کم کم یِوان، کیازِ ییٚتہِ چھُ وٕنکیٚس موبایلُک دور۔ تہٕ نوجوان یِم زن وٕنکیٚس کھیل کوٗدس کُن چھِ، یِہُنٛد چھُ یِہوٚے ونُن کہِ وٕنکیٚن کِس وقتس منٛز چھُ واریاہ اہم ضروٗری کہِ کھیل کوٗدس کُن یُن، یُس زن وٕنکیٚس اکھ چھُ نشو نما، یُس زن چھُ نوجوانن سُہ چھُ بڑان، ساتھ ساتھ چھُ یہِ زن وٕنکیٚس منشیات یا باقٕے سمٲجی بُرایَن منٛز چھِ نوجوان گژھان قٲد، تَمہِ نِش چھِ تِم آزاد گژھان اور تِم بُرایو چھِ ترٛاوان اور یِم چھِ کھیل کوٗدَس کُن گژھان۔ اور کھیل کوٗدٕے چھُ سُہ اکھ پلیٹ فارم یُس زَن أمِس نوجوانَس صلٲحیت پَنٕنۍ چھُ ہٮ۪کان اُبٲرِتھ اور پَنُن ڈسٹرکُک، پننہِ یوٗ ٹی ہُنٛد، پننہِ مُلکُک ناو چھُ ہٮ۪کان یہِ روشن کٔرِتھ۔ اُمید کرو ظٲہِر یِہوٚے، یِم زَن نوجوان چھِ وٕنکیٚس، تِم تھاون یہِ، وٕچھن تِم یہِ کوتاہ ضروٗری چھُ وٕنکیٚس کھیل کوٗد اور کھیل کوٗدَس کُن یِن اور پَنُن ناو کَرن یَتھ منٛز روشن۔ بلال خان، نیوز 18، پُلووم۔ ناظرین آداب، ناظرین نیوز 18 جموں کشمیر، لداخ، ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم۔ بہٕ چھُس تُہُنٛد میزبان یحییٰ سلطان۔ ناظرین، آز کرو أسۍ کتھ کٲشِر زبانہِ خٲطرٕ۔ کٲشِر زبانہِ وۄدبو دِنہٕ خٲطرٕ، کٲشُر کلچر زِنٛدٕ کرنہٕ خٲطرٕ چھِ وٕنکیٚنس جموں کشمیرس منٛز بٔڑِس پیمانس پٮ۪ٹھ ادبی تنظیٖم کٲم کران، یتھ پٮ۪ٹھ ادبی مرکز کمراز یا باقی لۄکچہِ لۄکچہِ تنظیٖم تہِ چھِ کٲم کران۔ کوٗشش چھِ یِہے کہِ اَسہِ گٔژھ پنٕنۍ یہِ وراثت زِنٛدٕ روزٕنۍ، تاکہِ یہِ کلچر سون گوٚژھ زِنٛدٕ روزُن۔ دپان ییٚمہِ تہِ قومٕچ زبان چھِ ختم گژھان، تمیُک کلچر چھُ ختم گژھان، تمیُک وجوٗد چھُ ختم گژھان۔ یعنی کہِ کٲشرِس پنُن وجوٗد زِنٛدٕ تھاونہٕ خٲطرٕ پزِ تٔمِس پنُن کٲشُر کلچر زِنٛدٕ تھاوُن، کٲشِر پٲٹھۍ کتھ کرٕنۍ أکِس بیٚکِس سۭتۍ۔ ہاں، اَسہِ پزِ انگریزی تہِ کرُن، اَسہِ پزِ اردو تہِ کرُن، اَسہِ پزن تمامن لینگویجن پٮ۪ٹھ عبوٗر تھاوُن، لیکن پنُن کٲشُر پزِ نہٕ اَسہِ مٔشراوُن کینٛہہ۔ تہٕ اَسہِ سۭتۍ چھُ اکھ معروٗف شخصیت وٕنکیٚنس موجوٗد، یِم سکالر تہِ چھِ، یِم شٲعر تہِ چھِ، یِمن اتھ پٮ۪ٹھ نظر تہِ چھِ، پرٛٮ۪تھ کُنہِ ادبی تنظیٖمن منٛز چھُ آسان پیش پیش، تہٕ یِم چھِ کٲشرِس کلچرس تہِ وۄدبو دِوان۔ یِمو چھِ کِتاب تہِ لیچھمٕژ، یِم چھِ کٲشِر پٲٹھۍ شعر و شاعری تہِ کران۔ تہٕ جعفر صٲب چھِ اَسہِ سۭتۍ، یِمنے سۭتۍ کرو أسۍ کتھ کہِ براہ راست کٲشُر کلچر کِتھ کٔنۍ تھاوو أسۍ زِنٛدٕ۔ تہٕ جعفر صٲب، نیوز 18س منٛز چھُ تُہُنٛد خٲر مقدم۔ اَسہِ ؤنۍ تو، کیٛاہ پزِ اَسہِ کرُن تاکہِ سون یہِ کٲشُر کلچر روزِ ہے زِنٛدٕ؟ شُکریہ محترم یحییٰ سلطان صٲب، مےٚ یتھ خاص پروگرامس منٛز دعوت دِنہٕ خٲطرٕ۔ یِتھ کٔنۍ زن وۄنۍ پانہٕ تہِ ابتداہس منٛز تُہۍ ٲسِو فرماوان، کُنہِ تہِ قومُک تشخص، کُنہِ تہِ قومُک وجوٗد، کُنہِ تہِ قومٕچ پہچان چھِ تیٚلہِ زِنٛدٕ روزان، ییٚلہِ تَمہِ قومٕچ زبان زِنٛدٕ چھِ۔ تہٕ زبان چھِ اکھ سُہ ادارٕ آسان، ملٹی ڈایمینشنل ادارٕ، ملٹی پرپز ادارٕ۔ گۄڈٕنیتھٕے چھُ یہِ سٔرو کران، یُس زن اَسہِ کمیونِکیشن چھِ، اکھ أکِس سۭتۍ کتھ باتھ کرنُک اکھ وسیٖلہٕ چھُ یہِ، اظہارُک وسیٖلہٕ چھُ یہِ آسان۔ تہٕ تَمہِ پتہٕ یُس اَسہِ بزنس کران چھُ، کاروبار کران چھِ، تَمیُک وسیٖلہٕ چھُ یہِ آسان، ترسیٖلُک وسیٖلہٕ چھُ یہِ آسان۔ تہٕ تَتھ سۭتۍ سۭتۍ چھُ یہِ پتہٕ آسان سانہِ اجتمٲعی شعوٗرٕچ پہچان، یہِ چھِ آسان سانہِ اجتمٲعی تشخصٕچ تہٕ کلچرٕچ پہچان۔ یوٚتامَتھ زَن کٲشرِ زبٲنۍ ہُنٛد تعلق چھُ، یہِ چھِ شُمٲلی ہِندُستانَس منٛز بولنہٕ یِنہٕ واجٮ۪ن اہم زبانَن منٛز اکھ زبان، یَتھ اکھ باگہِ بٔرٕژ تٲریٖخ چھُ بدس۔ اَتھ چھُ بوٚڑ بارٕ اکھ لِٹریچر بدس۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، سنسکرت زبان چھِ، ہِندی زبان چھِ، یِتھ کٔنۍ تَتھ باگہِ بوٚرُت لِٹریچر چھُ پٔتۍ کِنۍ ڈَکھِ، یِتھَے کٔنۍ چھُ کٲشرِس تہِ لل دٮ۪دِ ہٕنٛدِ پٮ۪ٹھ، شتی کنٹھ سٕنٛدِ پٮ۪ٹھ، حضرت شیخ العالم سٕنٛدِ کلامہٕ پٮ۪ٹھ اکھ بوٚڑ بارٕ لِٹریچر، اکھ بوٚڑ بارٕ ڈوٚکھ پٔتۍ کِنۍ۔ تہٕ وٕنکیٚنس ییٚمہِ ساتہٕ أسۍ کتھ کرو، یہِ زبان کِتھ کٔنۍ روزِ موجوٗد، یہِ کِتھ کٔنۍ پھانپھلہِ، یہِ کِتھ کٔنۍ پھبہِ، تَمہِ خٲطرٕ چھِ اَسہِ واریاہن فرنٹن پٮ۪ٹھ کتھ کرنٕچ، یہِ حظ یہِ کٲم کرنٕچ ضروٗرت۔ اور سماجس منٛز یِم تہِ مُختٔلِف افراد آسان چھِ، چاہے سُہ مُلٲزِم آسہِ، اُستاد آسہِ، میٖڈیاہَس سۭتۍ وابستہٕ افراد آسن، عام مٔزوٗر آسہِ، کاروبار کرن وول آسہِ، گۄڈٕنیتھٕے چھِ سینزِٹایزیشنٕچ ضروٗرت کہِ پرٛٮ۪تھ کانٛہہ فرد گژھِ یہِ سمجھُن، یہِ زانُن کہِ یہِ چھِ میٲنۍ تہِ ذِمہٕ دٲری۔ سُہ گژھِ یوٗتاہ حساس آسُن، سُہ گژھِ یہِ سمجھُن کہِ زبان زِندٕ تھاونُک چھُ میون تہِ اکھ رول۔ اُستاد سُنٛد چھُ اکہِ رنگہٕ، البتہ أکِس عام انسان سُنٛد چھُ بیٚیہِ رنگہٕ۔ تہٕ گۄڈٕنِچ کتھ ونہٕ بہٕ اتھ منٛز یہِ، یہِ گژھِ یاد تھاوُن، اکھ زبان چھُ توٚتامَتھ روزان زِندٕ تہِ تہٕ توانا تہِ، قوی تہِ۔ یِتھ کٔنۍ اکھ فصلہٕ کُل روزان چھُ توٚتامَتھ تر و تازٕ، ییٖتِس کالَس تَتھ تَلہٕ سَگ روزان چھُ، آب روزان چھُ۔ بالکل تِتھَے کٔنۍ چھِ اَکھ زبان زِندٕ توٚتام روزان، یوٚتامَتھ سُہ عوامٕچ زبان روزان چھُ، یوٚتامَتھ سُہ عام بول چالٕچ زبان روزان چھُ، یوٚتام عوام الناس تَتھ استعمالَس منٛز تھاوان چھُ۔ اگر زبان عوامہٕ نِش دوٗرِ، اگر زبان عوام نِش ڈسکنیکٹ گژھِ، تہٕ پتہٕ اگر کۭژاہ تہِ کوٗشِش کرو أسۍ، سُہ آرٹیفیشل کوٗشِش کہِ یہِ زبان گٔژھ زِندٕ روزٕنۍ، تِم کوٗشِش چھَنہٕ تیٖژاہ باراور ثٲبِت ہٮ۪کان سپدِتھ کینٛہہ۔ تہٕ گۄڈٕنِچی کتھ وَنہٕ بہٕ یہِ، یہِ زبان زِندٕ تھاونہٕ خٲطرٕ چھُ عوٲمی سطحس پٮ۪ٹھ کٲم کرنٕچ ضروٗرت، تاکہِ عوام سمجھِ اَمہِ زبٲنۍ ہٕنٛز اہمیت تہٕ عوام تھایہِ اتھ پننِس بول چالس منٛز زِندٕ۔ گٔے گۄڈٕنِچ کتھ۔ دوٚیِم چھُ تعلیٖمی ادارن ہُنٛد، تعلیٖمی نظامُک اکھ بوٚڑ بارٕ رول۔ یوٗت یہِ زبان پرنہٕ تہٕ پرناونہٕ یِیہِ مُختٔلِف سطحن پٮ۪ٹھ، یُس زن سٲنِس تعلیٖمی نظامس منٛز، چاہے سُہ پرائمری لیول چھِ، چاہے سُہ ہائر سیکنڈری لیول چھِ، یونیورسٹی لیول چھِ، کالج لیول چھِ، تہٕ یوٗتاہ اِنٹٮ۪نس ایکٹیویٹیز گژھن یِمن لیولن پٮ۪ٹھ، تہٕ تیوٗت چھُ أمِس زبٲنۍ ہٕنٛدِس علمس، اَمہِ کِس ادبس وۄتھٕ بَو لگان۔ تہٕ ییٚتہِ تہِ کرٕ بہٕ یہِ گُزٲرِش تُہنٛدِ وساطتہٕ کہِ سکوٗلن منٛز چھِ یہِ زبان آمٕژ باضٲبطہٕ پٲٹھۍ رٲیِج کرنہٕ، کالجن منٛز چھُ یہِ اکھ سبجیکٹ بٔنِتھ پرناونہٕ یِوان، یِتھ کٔنۍ عربی چھُ، پٔرشن چھُ، ہِندی چھُ، سنسکرت چھُ، انگریزی چھُ، تِتھے کٔنۍ چھِ کٲشُر تہِ یِوان پرناونہٕ۔ البتہ أسۍ کرو یہِ گُزٲرِش کہِ سون تعلیٖمی نظام گژھِ اَمہِ زبٲنۍ ہٕنٛدِ حوالہٕ سٮ۪ٹھاہ سیٖریس گژھُن، سٮ۪ٹھاہ سنجیٖدٕ گژھُن، تہٕ یَتھ جایہِ ییٚمہِ قٕسمٕچ تہِ کانٛہہ کٔمی بیشی آسہِ، سُہ گژھِ پوٗرٕ یِنۍ کرنہٕ، تہٕ تاکہِ یہِ زبان یِیہِ لۄکچہِ لیولہِ پٮ۪ٹھ ہایر لیولہِ تامَتھ، یعنی یونیورسٹی لیولہِ تامَتھ باضٲبطہٕ پٲٹھۍ پرناونہٕ، تاکہِ سون قوم یُس چھُ، سُہ گژھِ مُتعٲرِف اَمہِ زبٲنۍ سۭتۍ۔ تہٕ ترٛیٚیِم وَنو اَتھ منٛز یہِ تہِ کہِ وٕنکیٚنَس چھُ علمُک ایکسپلوجن، یُس زَن تُہۍ تہِ وٕچھان چھِو، گلوبل لیولہِ پٮ۪ٹھ چھُ اکھ بوٚڑ بارٕ علمی ذخیرٕ، یُس آن لاین، ورچوَل موڈس منٛز یا کِتٲبی شکلہِ منٛز اَسہِ برونٛہہ کنہِ یِوان چھُ روزان۔ کوٗشِش چھِ یہِ کرٕنۍ، سانٮ۪ن ادیٖبن، سانٮ۪ن شٲعرن، قلم کارن ہٕنٛز چھِ یہِ ذمہٕ دٲری بنان کہِ تِم گژھن زیادٕ کھۄتہٕ زیادٕ باقین زبانن منٛز لیکھنہٕ آمتِس لٹریچرس یا یُس زن وٕنکیٚن لٹریچر لیکھنہٕ یِوان چھُ یا باقٕے علوم، یہِ چھُنہٕ صرف لٹریچرسٕے تام محدوٗد تھاوُن کینٛہہ، ساینسی علوم ٲسۍتن تِم، سُہ ٲسۍتن ایگریکلچرُک علم، سُہ ٲسۍتن بدل کُنہِ فیٖلڈُک علم، سُہ گوٚژھ زیادٕ کھۄتہٕ زیادٕ ٹرانسلیٹ یتھ زبٲنۍ منٛز گژھُن، تاکہِ تمی ذٔریعہٕ ہٮ۪کون أسۍ نٔو پُے، پنٕنۍ نٔو جنریشن اور کُن حظ اٹریکٹ کٔرِتھ کہِ یتھ زبٲنۍ منٛز تہِ چھُو تۄہہِ تِم تمام چیٖز موجوٗد۔ مثلاً کمپیوٹر ساینسس مُتعلق چھِ کانٛہہ کِتاب آمٕژ لیکھنہٕ، سٲنۍ أزِچ جنریشن، اَمِچ ضروٗرت چھِ کمپیوٹر ساینس۔ اگر أمِس پگاہ انگریزیس سۭتۍ سۭتۍ کٲشرِس منٛز تہِ کمپیوٹر ساینسٕچ کِتاب دٔستیاب آسہِ، تَمیُک مطلب گوٚو أسۍ چھِ أمِس اکھ پنُن یُس زن أمِس ڈِزایٲرڈ علم چھُ، سُہ تہِ چھِس پرٛووایڈ کران، سۭتۍ سۭتۍ چھِ زبٲنۍ ہٕنٛز خدمت تہِ گژھان۔ کہِ اَسہِ ہسا پَزِ پَنُن کٲشُر کلچر تہٕ پَنٕنۍ زبان حفاظت کَرٕنۍ، تاکہِ یہِ زِنٛدٕ تہٕ جاوید تھاونٕچ کوٗشِش کَرٕنۍ۔ نیٹ ورک 18 خٲطرٕ چھُس بہٕ یحییٰ سُلطان۔ Network. से विशेष पूजा अर्चना चल रही थी, जिसमें बनारस